دپان پتھ کالہِ ٲس خوٗبصوٗرت کوٗر اکھ أکِس بادشاہ سٕنٛز۔ سۄ ٲس خۄدایَن کٔرمٕژ سٮ۪ٹھاہ زیادٕ خوٗبصوٗرت۔ أمِس کُن وٕچھتٕے اوس ہر کانٛہہ أمۍ سٕنٛدِ شکلہِ ہُنٛد دیوانہٕ گژھان۔ یِتھَے کٔنۍ اوس اکھ دیو اکھ، سُہ تہِ اوس أمۍ سٕنٛدِ شکلہِ ہُنٛد واریاہ زیادٕ دیوانہٕ گوٚمُت۔ تہٕ یُتھُے وۄنۍ یہِ نٮ۪بر ٲس نیران کُنہِ ورنڈاہس پٮ۪ٹھ بیٚہنہِ، اپٲرۍ یِم تہِ لوٗکھ ٲسۍ آسان، تِم ٲسۍ أمِس تھلہِ تھلہِ وٕچھان آسان۔ یُتھ اوس أمِس حُسن دیُتمُت خۄدایَن۔ تہٕ اکھ دیو اکھ اوس، سُہ تہِ اوس أمۍ سٕنٛزِ شکلہِ ہُنٛد سٮ۪ٹھاہ زیادٕ دیوانہٕ بنیومُت۔ یُتھُے وۄنۍ یہِ کُنہِ ساتہٕ ورنڈاہس پٮ۪ٹھ بیٚہنہِ ٲس نیران، تہٕ یہِ دیو اوس پنُن رۄختہٕ بناوان بدل، جانور سٕنٛزِ شکلہِ منٛز اوس یِوان، بیٚہوان اوس کُلِس پٮ۪ٹھ تہٕ وٕچھان اوس أمۍ سٕنٛدِس حُسنس۔ اکہِ دۄہ گٔے کٲمہ، یُس أمۍ سُنٛد مول بادشاہ اوس، أمِس کورِ ہُنٛد مول، أمۍ ووٚن یِمن باقین وزیرن تہٕ پننٮ۪ن غلامن، دوٚپنکھ، "آز کرٕ نہٕ بہٕ کٕہٕنۍ تہِ دفتری کٲم، آز کیٛاہ بنا بیٚہمہٕ بہٕ گرِ پننِس عیالس سۭتۍ۔" أمِس اوس بیٛاکھ نیٚچوٗ، بیٚیہِ ٲسٕس یِہوٚے کوٗر۔ دوٚپنکھ، "آز کرٕ بہٕ پنُن یُس تہِ مےٚ وقت چھُ، یہِ گُزارٕ بہٕ پننٮ۪ن شُرٮ۪ن سۭتۍ۔" مۄخصر ژاے وۄنۍ یِم أکِس کمرس منٛز، اور اوس نہٕ کٲنٛسے بیٚیہِ اجازت آسان اژنہٕ خٲطرٕ۔ تہٕ یُس وۄنۍ یہِ کوٗر ٲسٕس، یہِ کیٛاہ بنا بیٖٹھ أمِس مٲلِس نِش تہٕ دِوان چھَس کلس مۄٹھ۔ یُس وۄنۍ یہِ نیٚچوٗ اوسُس، یہِ اوسُس دِوان زنٛگن مۄٹھ۔ یِتھَے کٔنۍ گٔے کٲمہ، یُتھُے ہُمِس دیوس ووت پنُن وقت، تٔمِس ٲس پتہ یہِ نیرِ ییٚمہِ فلٲنۍ ٹایمہٕ نٮ۪بر اتھ ورنڈاہس پٮ۪ٹھ بیٚہنہِ، سُہ اوس یِوان وٕچھنہِ أمِس۔ یُتھُے سُہ آو، اتہِ ٲس نہٕ کوٗر بِہِتھ نیٚبرٕ کنہِ ورنڈاہس پٮ۪ٹھ کِہیٖنۍ۔ یہِ اوس دیوانہٕ بنیومُت أمۍ سٕنٛدِ شکلہِ ہُنٛد، أمِس لٔج ژھرٛٹھ ژھرٛٹھ۔ یُتھُے ژھرٛٹھ ژھرٛٹھ لٔجِس، أمۍ کیٛاہ بنا کٔر کٲم، یہِ ووت زٔمیٖنَس پٮ۪ٹھ، بدلووُن رۄختہٕ أکِس اِنسان سُنٛد، اکھ عجیٖب ناکھ اِنسان بنوو أمۍ پانَس۔ یُتھُے پتھر ووٚتھ، أمِس اوس واریاہ زیادٕ جادوٗ، یِم تہِ اَتہِ غلام وُلام ٲسۍ، أمۍ بنٲے یِمَن کنہِ پُتلہٕ۔ یُتھُے پُتلہٕ بنٲیِن تہٕ ژاو اَتھ کمرَس منٛز اندر۔ یُتھُے اندر ژاو، أنٛدرٕ یُتھُے بادشاہس پیٚیہِ نظر أمِس پٮ۪ٹھ، أمۍ وُچھ یہِ خوفناک اِنسانا اکھ، أمِس گٔے حٲرتھ۔ حٲرتھ کیازِ گٔیَس؟ تہٕ أمۍ سوٗنٛچ، دوٚپُن، "ہے، یور نَے بہٕ کٕہٕنۍ تہِ چھُسن اندر ترٛاوان پننیو بٲژو ورٲے، یہِ کِتھ کٔنۍ ژاو یہِ اِنسان، یہِ خوفناک اِنسانا، ییٚتہِ چھُ تہٕ چھُ کُس؟" أمۍ کرے کرٛیکھ پننٮ۪ن غلامن تہٕ أمِس وزیرس، مگر اورٕ بوٗز نہٕ کٲنٛسے۔ یُس وۄنۍ یہِ نفر اوس برونٛہہ کنہِ، أمۍ ووٚن أمِس، دوٚپنس، "یہِ ژٕ ژھانڈان چھُکھ، یور وٲتی نہٕ ٹوٹل ژےٚ کٕہٕنۍ، کیازِ کہِ بہٕ چھُس اکھ دیو اکھ آمُت، بہٕ چھُس چانہِ کورِ ہُنٛد عاشق سٮ۪ٹھاہ زیادٕ۔ تہٕ وۄنۍ چھُ میون عرض یِہن، ژٕ کر أمِس کورِ پننہِ مےٚ سۭتۍ نکاح۔" مۄخصر یُتھُے أمۍ یہِ بوٗز، أمۍ سٕنٛزِ کورِ تہٕ أمۍ بادشاہن، أمۍ سٕنٛز کوٗر ٲس سٮ۪ٹھاہ زیادٕ چالاک تہٕ أمۍ ٲس ہیٚچھمٕژ ٹریننگ اکھ، تلوارِ ہٕنٛز ٹریننگ۔ یہِ ؤتھۍ تن تھوٚد، أمۍ أنۍ أنٛدرٕ تلوار کٔڑِتھ تہٕ ہیٚژٕنۍ أمِس چلاوٕنۍ أمِس نفرس، یُس یہِ نفر اوس برونٛہہ کنہِ یہِ دیو۔ یُتھُے أمۍ یہِ لگاوٕنۍ ہیٚژ، ہُمۍ کوٚر یِتسٕے کالس جادوٗ، یہِ تلوارٕے گٔے غٲب۔ بیٚیہِ یُس أمِس بوے اوس اَتَس مۄٹھ دِوان أمِس بادشاہ زنٛگن، سُہ تہِ ژھُن أمۍ پننہِ جادوٗ سۭتۍ غٲب کٔرِتھ۔ یُتھُے وۄنۍ یہِ غٲب گوٚو، بادشاہ گوٚو حٲران۔ حٲران یُتھُے گوٚو تہٕ أمۍ دیوَن ووٚنُس، کیٛاہ ووٚننَس؟ دوٚپنَس، "یوٚتام نہٕ ژٕ مےٚ پننہِ کورِ مےٚ سۭتۍ نکاح کَرَکھ، توٚتام ییی نہٕ ژےٚ یہِ نیٚچوٗ واپس کِہیٖنۍ۔" گوٚو اکھ چیٖز۔ وۄنۍ اگر ژٕ یژھان چھان یہِ اَنُن، اگر نہٕ وۄنۍ ژٕ پننہِ کورِ مےٚ سۭتۍ نکاح کَرَکھ، تیٖتِس کالس ییی نہٕ ژےٚ یہِ نیٚچوٗ واپس کِہیٖنۍ، یوٚتَس تام نہٕ بہٕ مَرَے۔ ییٚلہِ بہٕ مَرٕ، ییٚلہِ مےٚ کَلہٕ گژھِ الگ، أتی کیٛاہ بنا گژھِ کٲم، چون نیٚچوٗ ییی پانے واپس۔ دوستو، دٔلیٖل برونٛہہ پکناونہٕ خٲطرٕ چھُسو بہٕ تۄہہِ اکھ رِکویسٹ کران، دٔلیٖل کٔرِو زیادٕ سے زیادٕ شیئر، بیٚیہِ کٔرِو میون یوٗٹیوٗب چینل ضروٗر سبسکرایب، بیٚیہِ اگر فیس بُک پیجس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج تہِ کٔرۍزیون ضروٗر فالو۔ تہٕ وۄنۍ گٔے کٲم، یِتھَے کٔنۍ مٲنۍ أمۍ یہِ کَتھ أمِس بادشاہس أمۍ دیوَن تہٕ درٛاو وۄنۍ دیو واپس۔ یُتھُے وۄنۍ یہِ دیو درٛاو واپس، اورٕ آیہِ سٲری وزیٖر، غلام وُلام آے أمِس بیٚہنہِ أمِس بادشاہس نِش۔ تہٕ دوٚپہَس، "ہے، یہِ کیٛاہ دٔلیٖل حظ گٔے؟ اورٕ حظ آو نفرا اکھ، أمۍ حظ ژھٕنۍ أسۍ ربوٗت کٔرِتھ، أسۍ نہ حظ ہیٚکہِ نہٕ ڈٔلِتھ ؤلِتھ کِہیٖنۍ۔ تہٕ یہِ کُس نفرا حظ اوس تہٕ أمۍ کیٛاہ حظ کوٚر؟" تہٕ أمۍ بادشاہن ووٚنُکھ، دوٚپنکھ، "ہے، تُہۍ سمجھِو نہٕ یہِ کِہیٖنۍ، یہِ چھُ مےٚ پتہ، تہٕ تُہۍ کٔرِو پانہٕ پنٕنۍ کٲم۔" وۄنۍ چھِ یِم یِہوٚے سونٛچان، یہِ کوٗر تہٕ یہِ بادشاہ۔ تہٕ اَکہِ دۄہ گٔے کٲم، أمۍ کورِ ووٚنُس بادشاہس پننِس مٲلِس، دوٚپنس، "ہے، بہٕ کرٕ کٲم، بہٕ گژھے تور، بہٕ وٕچھِ کیٛاہ گژھِ تٔمِس دیوس نِش گژھٕ بہٕ، ننہِ تٔتی کیٛاہ گژھِ، دِیے بوے واپس مےٚ تہٕ ٹھیٖک دیُتُن، نَے تہٕ تٔتی ننہِ وۄنۍ فٲصلہٕ گژھِ تٔتی۔" یُس وۄنۍ یہِ دیو اوس، أمۍ اوس ووٚنمُت أمِس بادشاہس ایڈرَس پنُن، بہٕ کتہِ چھُس روزان کران، توٗرۍ سوٗزن کوٗر، تٔتی کرو أسۍ نکاح۔ وۄنۍ درٛاے یہِ کوٗر بِچٲر أمِس نِش، أمِس دیوس نِش۔ پکان پکان وٲژ سٮ۪ٹھاہ دوٗر، یہِ تھٔچ پکان پکان، ایڈرَس تہِ اوسُس نہٕ پَے پوٗرٕ کینٛہہ۔ وۄنۍ گٔے اَڑٕ وَتہِ کٲم، اَڑٕ وَتہِ وٕچھ أمۍ جانور زٕ بِہِتھ کُلِس پٮ۪ٹھ۔ یُتھُے نظر پیٚیَکھ، تِم جانور ٲسۍ اکھ أکِس سۭتۍ کَتھ کران، أمِس چھُ واتُن فلٲنۍ جایہِ أمِس کورِ، مگر أمِس چھُنہٕ پتہ کِہیٖنۍ، أمِس چھُ أکِس جایہِ کِنٮ۪تھ گژھُن، تَپٲرۍ چھُ اکھ دٔریاوا اکھ، تَتھ چھُنہٕ مگر کٔدٕل کِہیٖنۍ۔ تَمہِ کٔدلہٕ خٲطرٕ چھِ أمِس کَرٕنۍ کٲم، تَتہِ آسہِ اکھ ڈٲن اکھ بِہِتھ، تٔمِس آسہِ مَس سٮ۪ٹھاہ زیادٕ زیوٗٹھ۔ تہٕ سُہ ڈٲن چھِ أمِس گۄڈٕ ژھٕنٕنۍ مٲرِتھ، یُتھُے سُہ مارِ تٔمِس، پَتہٕ چھُس مَس ژَٹُن، سُہ مَس چھُ أمِس لگاوُن اَتھ آبَس منٛز، تَمہِ سۭتۍ بَنہِ تَتھ کٔدٕل۔ تہٕ یِتھ کٔنۍ یُتھُے أمۍ یہِ بوٗز یہِ کَتھ، تہٕ تہٕ یہِ کیٛاہ بَنان درٛاے پَکان پَکان وٲژ أمِس ڈانہِ نِش۔ تہٕ یُتھُے وۄنۍ أمِس ڈانہِ پٮ۪ٹھ پیٚیہِ نظر، یہِ کیٛاہ بَنان کھوٚت سٮ۪ٹھاہ زیادٕ۔ تَلوار ٲسٕس مگر سۭتۍ۔ تہٕ یُتھُے وۄنۍ یہِ ڈٲن آیہِ أمِس اَکہِ قٕسمہٕ ٲس کھُلٲیِتھ، یہِ ہے أمِس مطلب نٮ۪نٛگلاوُن، تہٕ ہُمۍ لَگٲو أمِس تَلوار ٲسَس منٛز تہٕ ژھٕنِن أتی مٲرِتھ۔ تہٕ ژوٚٹنَس مَس، لَگووُن سُہ دٔریاوَس منٛز، تہٕ اَتھ بَنیٛاو کٔدٕل۔ کٔدٕل یُتھُے بَنیٛاو، یُتھُے یہِ اَپور تٔر، اَتہِ کیٛاہ بَنان گوٚو دیو اَکھ حٲضِر۔ دیو اَکھ یُتھُے حٲضِر گوٚو تہٕ أمۍ دیوَن ووٚن أمِس بادشاہ سٕنٛزِ کورِ، دوٚپنَس، "ہے، بہٕ ہسا چھُنَس سوٗزمُت فلٲنۍ أکۍ دیوَن، تہٕ ییٚمہِ سٕنٛدِ خٲطرٕ ژٕ یور چھَکھ آمٕژ، تہٕ ژٕ کر سا کٲم اَکھ، ژٕ ژھٕن سا یہِ تلوار ییٚتی ترٛٲیِتھ، اَسہِ نہ سا چھَنہٕ اَتہِ یِم اِجازت دِوان تلوار اَندَر ژانٕنۍ کِہیٖنۍ۔" تہٕ أمۍ ووٚننَس، "ٹھیٖک چھُ، وَلہٕ ہاو ژٕ مےٚ پَتہ کوٚت چھُ مےٚ واتُن۔" وۄنۍ گٔے کٲم، أمۍ ترٛٲو یہِ تلوار ولوار پَتھر اَتَس تہٕ درٛاے وۄنۍ یہِ برٛونٛہہ کُن برٛونٛہہ کُن۔ مگر أمۍ سٕنٛدِ خٲطرٕ چھُ أمۍ دیوَن سٮ۪ٹھاہ زیادٕ اِنتظام کوٚرمُت۔ اَتہِ چھِ فرشَن ہٕنٛدۍ فرش تھٲومٕتۍ أمۍ بِچھٲیِتھ، مطلب کُنہِ قٕسمٕچ کٔمی چھِنہٕ أمۍ تھٲومٕژ أمِس کِہیٖنۍ۔ وۄنۍ چھِ گژھان کٲمہ، یہِ چھِ پَکان برٛونٛہہ کُن برٛونٛہہ کُن، تہٕ اَتہِ چھِ یہِ وٕچھان بوٚڑ بار اَکھ محل خانہٕ اَکھ۔ یوٗتاہ بوٚڑ محل خانہٕ چھُ آسان، أمۍ چھُنہٕ آسان پنٛنہِ زندگی منٛز وٕچھمُت تیُتھ محل خانہ زٕہٕنۍ۔ وۄنۍ یُتھُے یہِ وٕچھان چھُ یہِ محل خانہٕ، یہِ چھُ وَنان أمِس دیوَس، دَپان چھُس، "ہے، مےٚ ؤنۍ تو، یہِ محل خانَے چھُ تہٕ چھُ کٔمۍ سُنٛد؟" تہٕ یہِ چھُ أمِس وَنان یہِ دیو واپَس، "یہِ حظ چھُ تٔمۍ سٕے شخصہٕ سُنٛد، یُس حظ سُہ دیو چھُ، ییٚمِس حظ تُہۍ پَسنٛد چھُو آمٕتۍ، یہِ حظ چھُ تٔمۍ سُنٛدُے مکان۔" یُتھُے وۄنۍ یہِ بوزان چھُ، یہِ چھُ وَنان أمِس، "اَدٕ کیٛاہ ٹھیٖک چھُ، پَکناو مےٚ ژٕ اَندَر۔" یُتھُے وۄنۍ یہِ اَندَر چھُ ہٮ۪وان اَژُن، اَتھ چھِ آسان سَتھ دروازٕ۔ یہِ چھُ اَژان گۄڈٕ أکِس دروازَس، پَتہٕ چھُ اَژان بیٚکِس دروازَس۔ مگر یُتھُے یہِ أکِس دروازَس چھُ اَژان، سُہ اَکھ جِن یُس أمِس سۭتۍ چھُ آسان، سُہ چھُ گژھان غٲب، اَتہِ چھُ یِوان بیٛاکھ جِن۔ یُتھُے وۄنۍ یہِ بیٚکِس دروازَس چھُ اَژان، اَتہِ چھُ گژھان بیٛاکھ جِن غٲب، پَتہٕ چھُ یِوان بیٛاکھ جِن۔ یِتھَے کٔنۍ چھِ أمِس سَتَن دروازَن سَتھ جِن گژھان حٲضِر۔ وۄنۍ یُتھُے أمِس لاسٹ دروازَس چھُ پٮ۪وان اَژُن، تہٕ اَتہِ چھُ آسان بوٚڑ بار اَکھ کَمرٕ اَکھ بَنٲیِتھ، خوٗبصوٗرت سٮ۪ٹھاہ زیادٕ، اَتھ چھِ آسان فرش ورش ترٛٲیِتھ پَتھر، تہٕ اَتھ چھِ أکِس جایہِ آسان بٔڑ بار اَکھ کُرسِیا اَکھ تھٲومٕژ أمۍ بادشاہ سٕنٛز۔ تہٕ یِتھَے کٔنۍ چھُ أمِس وَنان یہِ دیو اَکھ، یِہوٚے یہِ لاسٹِم دیو، یہِ چھُ وَنان أمِس، "تُہۍ بِہِو حظ یَتھ کُرسی پٮ۪ٹھ، تہٕ سُہ حظ واتہِ یوٗرۍ دیو تۄہہِ مُلاقات کَرنہِ۔" یُتھُے وۄنۍ یہِ تشریٖف چھُ تھاوان اَتھ کُرسی پٮ۪ٹھ، چھِ بیٚہوان پَتھر، تہٕ اَتہِ چھِ گژھان کٲم، منٛزَے چھِ اَتھ مکانَس دٕنَن ہِش گژھان، سٲرسٕے چھُ بُنیُل ہیوٗ گژھان، تہٕ یہِ دیو چھُ پٮ۪وان وٲتِتھ، اَصلی دیو یُس آسان چھُ، یہِ چھُ بیٚہوان أمِس برٛونٛہہ کَنٮ۪تھ، برٛونٛہہ کَنہِ چھِ آسان بیٛاکھ کُرسی لٲگِتھ تہٕ یہِ چھُ بیٚہوان أتھۍ پٮ۪ٹھ۔ یُتھُے یہِ اَتھ پٮ۪ٹھ بیٚہوان چھُ، یِم تہِ سَتھ دروازٕ چھِ اَتَس آسان، تِم سَتوَے دروازٕ چھِ بنٛد گژھان۔ یُتھُے وۄنۍ یہِ بنٛد چھُ گژھان، تہٕ یہِ دیو چھُ أمِس وَنان، "7 دۄہَن اَندَر اَندَر چھُے ژےٚ مےٚ سۭتۍ نِکاح کَرٕنۍ۔ یِم دروازٕ گژھن نہٕ تیٖتِس کالَس یَلہٕ کِہیٖنۍ، ییٖتِس کالَس نہٕ ژٕ مےٚ سۭتۍ نِکاح کَرَکھ۔" تہٕ یِہوٚے کَتھ چھُ یہِ بوزان، تہٕ اَمہِ پَتہٕ کیٛاہ گژھِ برٛونٛہہ کُنَتھ، سُہ وَنو أسۍ پارٹ نمبر 2 منٛز۔ تہٕ دوستو، مےٚ چھِ اُمید تۄہہِ آسیو میٲنۍ دٔلیٖل زیادٕ سے زیادٕ پسنٛد یِوان، لہذا سٲنۍ یوٗٹیوٗب چَنَل ٲسۍزیو ضروٗر سبسکرایب کران، بیٚیہِ اگر فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج تہِ کٔرۍزیون ضروٗر فالو۔ چلو دوستو، مِلو اَتھ بیٚیہِ دوٚیمِس پارٹَس منٛز، تیٖتِس کالَس دِیِو اِجازت، خۄدا حافظ۔